الله وبركاته. إن الحمد لله والصلاة والسلام على من لا نبي بعده. أما بعد. قال الله تعالى وتبارك في كلامه المجيد والفرقان الحميد، فأعوذ بالله السميع العليم من الشيطان الرجيم. بسم الله الرحمن الرحيم. ربما يود الذين كفروا لو كانوا مسلمين. ذرهم يأكلوا ويتمتعوا ويلههم الأمل فسوف يعلمون. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وذهاب همومنا وغمومنا. اللهم لا تدع لنا ذنبا إلا غفرته، ولا هما إلا فرجته، ولا عيبا إلا سترته، ولا عسرا إلا يسرته. اللهم إنا نسألك الهدى والتقى والعفاف والغنى. اللهم بارك لنا في الرزق والعمر والعزة والصحة والعلم والعمل والحسنات. وصلى الله تعالى على خير خلقه محمد وعلى آله وأصحابه أجمعين. آمين يا رب العالمين. زٕ ژور ڈگری بٔرِتھ جبیٖنس، زٕ ژور تھوری بٔرِتھ ژےٚ سیٖنس۔ زٕ ژور ڈگری بٔرِتھ جبیٖنس، زٕ ژور تھوری بٔرِتھ ژےٚ سیٖنس۔ ژےٚ چھے نہٕ فرصت، سۄ چھے نہٕ دیٖنس۔ ژےٚ چھے نہٕ فرصت، سۄ چھے نہٕ دیٖنس۔ ژٕ وَن تہٕ یی چھا تقاضہٕ کلمُک؟ بے شمار تعریف، تحمید، تقدیس، حمد، ثنا، شکر، سپاس، ازل تا ابد کائنات کِس لا شریک، لا زوال، لا یموت، لا مثال رب العالمینس کُن۔ مےٚ چھُ پٮ۪وان یاد، سانیو بزرگانِ دیٖنو منٛز، اسلافو منٛز چھُ گُزریومُت اکھ بزرگ، امام جنید بغدادی رحمۃ اللہ علیہ۔ تِم فرماوان پننہِ أکِس کِتابہِ منٛز، دَپان، بہٕ اوسُس اَکہِ دۄہ بغداد چہِ أکِس کِتابہِ منٛز، راتھ کیُتھ، راتھ ٲسٕم پھُٹمٕژ أکِس مسجدِ ہٕنٛدِس کوٗنس منٛز شۄنٛگِتھ، آرام ترٲوِتھ۔ فرماوان، راتھ کیُتھ آو، ییٚلہِ نٮ۪صٕف راتھ گٔے، ییٚلہِ رٲژ ہُنٛد سپہر ووت، اَتی آو اکھ جوانا اکھ، سُہ اوس راتھ کیُتھ تہجد پران، نماز پران۔ اتھ نمازِ منٛز اوس پننِس ریشس تھپھ کٔرِتھ منگان رۄبس، رۄبا، یُس ژٕ مےٚ سۭتۍ محبت کران چھُکھ نا، یُس چون یہِ محبت مےٚ سۭتۍ چھُ، امہِ خٲطرٕ چھُسے بہٕ شُکریہ کران۔ اور یہِ محبت چھُ مےٚ اکھ ژینوَن دِوان، اکھ حوصلہٕ دِوان، اُمید اکھ دِوان کہِ ژٕ کرکھ مےٚ ضروٗر مغفرت، انشاءاللہ الرحمن۔ فرماوان، یہِ چھُ ونان، یہِ چھُ فرماوان، ییٚلہِ نماز مۄکلایَن پٔرِتھ، ییٚلہِ سلام پھِرن، پتھ کُن آو، مےٚ کوٚرُس آلو، دوٚپُس، گوٚبرا یوٗرۍ وَل، جوانا یوٗرۍ وَل۔ یہِ آو، دوٚپُن، کیٛاہ دٔلیٖل حٲج صٲب، کیٛاہ دٔلیٖل؟ فرمایس، ژٕ کیٛاہ عجیٖب دُعا اوسُکھ کران یہِ؟ اور ژےٚ کتہِ چھے پتہ کہِ رۄب چھُ مےٚ سۭتۍ محبت تھاوان؟ رۄب چھُ مےٚ سۭتۍ محبت کران، بہٕ چھُس ٹوٹھ رۄبس۔ یہِ لوٚگُس وننہِ، دوٚپنس، حٲج صٲب، مولوی صٲب۔ کٔمِس؟ جنید بغدادی رحمۃ اللہ علیہ۔ دوٚپنس، حٲج صٲب، مولوی صٲب، مےٚ چھُنہٕ زیادٕ پوٚرمُت کینٛہہ، پڑھا لکھا چھُس نہٕ زیادٕ، زیادٕ چھُم نہٕ ریاضیت پٔرمٕژ، فلسفہٕ پوٚرمُت، مگر اکھ چیٖز چھُم یاد پٮ۪وان ہمیشہِ رٮ۪تھ راتھ کیُتن۔ أسۍ ٲسۍ أکسٕے چھتس تلہٕ کنۍ دۄنوَے، تُہۍ تہِ ٲسوٕ، بہٕ تہِ اوسُس۔ اور تُہۍ ٲسوٕ ییٚتھۍ مسجد ہٕنٛدِس چھتس تل ہوتٮ۪ن آرام کران۔ مےٚ اوس رٲژ ہٕنٛزِ انہِ گٹہِ منٛز پانس رۄبِ کائنات سجدٕ کرناوان۔ اللہ اکبر۔ یہِ کیٛاہ چھُ؟ یہِ چھُ محبت رۄبہٕ سُنٛد۔ ییٚلہِ أسہِ بادشاہس چھُنہ کانٛہہ یِوان پسنٛد، کانٛہہ انسان، سُہ چھُ تٔمِس بار بار پننِس دربارس منٛز بُلاوناوان۔ ہے، أمۍ سٕنٛز کتھ کیٛاہ سا لٔج مےٚ خۄش، أمۍ سٕنٛز ادا لٔج مےٚ خۄش، أمۍ سُنٛد منٛگُن لوٚگ مےٚ خۄش، أمۍ سُنٛد چال ڈال لوٚگ مےٚ خۄش۔ تَل سا آلو کٔرۍتوس، ہے، یہِ کیٛاہ سا خۄش انسان۔ یِتھَے کٔنۍ یَتھ مسجد منٛز یِیہِ سُے، مسجدن منٛز واتہِ سُے، قرآن بوزنہِ یی سُے، قال اللہ وقال رسول اللہ صلی اللہ علیہ وسلم، اقوال صحابہ، اقوال امت، ائمۃ الامت، ائمہ یی بوزنہِ سُے، ییٚمِس یژھِ حضرت رب العالمین جل شانہ، جل مجدہ، جل جلالہ۔ بہرحال، تۄہہِ تہٕ مےٚ، یارو، بزرگو، اسہِ چھِ تمہِ دُہٕچ تیٲری کرٕنۍ، یتھ قرآنِ مجیدن ووٚن، ذالک یوم التغابن۔ سُہ اکھ دۄہ، ہار جیٖتُک دۄہ۔ ییٚتہِ اوس اوترٕ نیٖٹس ایگزام، یُس نہٕ از درٛاو، اوترٕ درٛاو، سُہ کرِ کوٗشش، محنت کرِ، برونٛٹھ کُن نیرِ انشاءاللہ۔ IAS ٲسِن، IPS ٲسِن، KAS ٲسِن، بیٚیہِ کانٛہہ ڈگری ٲسِن، ڈاکٹریٹ ٲسِن، ییٚمۍ از کٔر کوٗشش، گوٚو نہٕ پاس، بیٚیہِ ؤری کرِ کوٗشش، نیرِ انشاءاللہ رحمان۔ اللہ تعالیٰ کٔرِن سارنٕے بچن سانٮ۪ن کامیاب۔ مگر قیامتُک دۄہ یُس چھُ، سُہ چھُ ذالک یوم التغابن، ہار جیٖتُک دۄہ۔ ییٚمۍ تمہِ دۄہ زیوٗن، تٔمۍ زیوٗن ہمیشہِ خٲطرٕ۔ ییٚمۍ ہور، تٔمۍ ہور ہمیشہِ خٲطرٕ۔ پتہٕ یِیَس نہٕ بیٛاکھ چانس دِنہٕ کینٛہہ، وَلہٕ وۄنۍ کر پریپریشن، وۄنۍ دِمو نے کوچنگ سینٹر ترٛاوہوتھ، کوچنگ منٛز ترٛاوہوتھ، بیٚیہِ کانٛہہ چیٖز کرہوے۔ وَلہٕ بیٚیہِ کانٛہہ چیٖز دِمہوے، رُتر دِمہوے، وَلہٕ وۄنۍ سوزو نے فلٲنۍ جایہِ سوزتھ کوچنگ کرنہِ، پتہٕ ذالک یوم التغابن، ژےٚ ہوٗرُتھ ہمیشہِ خٲطرٕ، زیوٗنُتھ ہمیشہِ خٲطرٕ۔ اَسہِ چھِ أزۍ پریپریشن کرٕنۍ، اَسہِ چھا تَمہِ دۄہ زینُن کِنہٕ؟ اللہ تعالیٰ کٔرِن رحم تَمہِ ہارٕ نِش، تَمہِ ہارٕ نِش دِیِن اَسہِ نجات رۄبِ کائنات۔ اور سۭتۍ چھُ یاد تھاوُن، ییٚلہِ اللہ تعالیٰ قیامت کہِ دۄہ یِہُنٛد فٲصلہٕ گژھِ جنتس، تِم گژھن۔ اللہ تعالیٰ تھٲیِن اَسہِ سارنٕے تِمنٕے منٛز۔ اَسہِ سارنٕے تھٲیِن رۄبِ کائنات تِمن منٛز، یِمن رۄبِ کائنات نامۂ اعمال دی کتھ منٛز؟ دٔچھنِس اتھس کٮ۪تھ۔ یِمن ہورٮ۪ن غٲلبِ گُمان چھُ، یِم تِمو منٛز آسن، کیازِ أکِس انسانن چھِ آسان ترٛےٚ قٕسم، اکھ گوٚو کافر، بیٛاکھ گوٚو منافق، بیٛاکھ گوٚو فاسق یا فاجر ونہوس، فاسق۔ کافرس کیٛاہ کرِ رۄبِ کائنات، تہِ چھُ پتہٕے، آیت پرنٕچ تہِ ضروٗرت کینٛہہ۔ مگر أکِس منافقس، ییٚمۍ صبح پوٚر پیشن نہٕ کُنی، پیشن پوٚرُن دِگر نہٕ کُنی، شام پوٚرُن کھۄفتن نہٕ کُنی، کھۄفتن پوٚرُن صبح نہٕ کُنی۔ افتؤمنون ببعض الکتاب وتکفرون بعض۔ أکِس کِتابہِ أڑِس قرآنِ مجیدس، احادیث محمد رسول اللہ صلی اللہ علیہ وسلم، اڑٮ۪ن اوٚنُن ایمان، اڑٮ۪ن کوٚرُن انکار۔ أمِس چھِ ونان، اور ییٚمِس دِلس منٛز چھُ سرٛیٚہہ کہِ یا یہِ چھُ سورُے نعوذ باللہ شاید یہِ وننہٕ یِوان۔ اتھ نسا چھنہٕ کٕہٕنۍ گُنجٲیشی۔ یا ونان برٛین یِم مولوی صٲبا آے اَسہِ یور، یِمے ونن اَسہِ کیٛاہ تام ییٚتہِ۔ أمِس چھُنہٕ دِلس منٛز ایمانُک سرٛیٚہہ تہِ، مگر زیٚوِ چھُ نٮ۪ماز تہِ کُنہِ ساتہٕ پران، اقرار تہِ کران، کانٛہہ نیکی ہٕنٛز کٲم آسہِ یہِ تہِ کران، مگر دِلس منٛز چھُس نہٕ سرٛیٚہہ، دِل چھُس نہٕ مطمئن اتھ پننہِ کامہِ پٮ۪ٹھ۔ أمِس چھِ ونان عربی شرعی ٹرمینالوجی منٛز چھِ أمِس ونان أسۍ کافر۔ مگر أمِس کافرس دوٚپ رب، أمِس چھِ ونان شرعی ٹرمینالوجی منٛز منافق۔ أمِس منافقس دوٚپ قرآنِ مجیدن، ان المنافقین فی الدرک الاسفل من النار۔ اے منافق، ژٕ زالتھ بہٕ، اکھ گٔیاو جہنمس، بیٛاکھ گوٚو جہنم کِس ژٔکِس زالتھ۔ بیٚیہِ گژھِ یاد تھاوُن بیٛاکھ لفظ، اکھ گوٚو درجات۔ قرآنِ مجید چھُ ونان جنتین دِیہِ رب العالمین کیٛاہ؟ درجات۔ جہنمین کیٛاہ دِیہِ؟ درجات چھُ ونان بُلندی، ہیوٚر کھسنس، اپ گژھنس، ڈاوُن گژھنس چھُ ونان قرآنِ مجیدن درکات۔ ہُہ چھُ درجات، یہِ چھُ درکات۔ فی الدرک الاسفل، تٔلمِس ژاہس منٛز زالہِ أمِس منافقس۔ بیٛاکھ گوٚو فاسق، بیٛاکھ گوٚو فاجر۔ نماز تہِ پران، گۄناہ تہِ کران، نماز تہِ کران، بدرٲہی تہِ چھس، نماز تہِ پران، بیٚیہِ کانٛہہ چیٖز تہِ کران، نماز تہِ، روزٕ تہِ، زکوٰۃ تہِ، حج تہِ، قربٲنی تہِ، ریش تہِ بظٲہِر، مگر پننِس پانس چھُنہٕ ہٮ۪کان گۄناہو نِش رُکٲیِتھ، کبیٖرو نِش، صغیٖرو نِش، مُلوث گژھان گۄناہن منٛز۔ أمِس چھِ ونان فاسق۔ أمِس گژھن ترٛےٚ چیٖز۔ کٔژ؟ یا کرِ أمِس رۄبِ کائنات مغفرت، یا تہِ گژھِ أمِس شفاعت محمد رسول اللہ صلی اللہ علیہ وسلم، یا تہِ چھُ أمِس جہنمس منٛز گۄڈٕ سزا تُلُن، پتہٕ کڑٮ۪س رۄبِ کائنات اکھ وقت گژھنہٕ پتہٕ امہِ جہنم منٛز نٮ۪بر، مگر کیٛاہ بٔنِتھ؟ ژٕنۍ بٔنِتھ۔ مگر اسہِ چھِ اکثر ونان، اوترٕ ییٚلہِ مےٚ أکِس جایہِ خطبہٕ دیُت، خطبس منٛز ووٚن مےٚ یِہوٚے کتھ، پتہٕ آو دوٚپُن، حظ، أسۍ چھِنہ فاسقو منٛزٕے، استغفر اللہ۔ ہے میانہِ بایا، مسلمانا، جوانا، جہنمُک نار چھُ سانہِ ییٚمہِ دُنیہٕکہِ نارٕ کھۄتہٕ 79 گنہٕ تیز۔ کوتاہ؟ 79، 79، 69 درجہٕ تیز۔ اگر مشرقس پٮ۪ٹھ اگر جہنمس زوٚد یی کرنہٕ، داندٕ سٕنٛدِس نکوٲڑِس برابر جہنمس زوٚد یی کرنہٕ زٔمیٖنس کُن، مغربس تانۍ بچہِ نہٕ کٕہٕنۍ تہِ انسان، چرندٕ پرندٕ، کُل یُس نہٕ دٔزِتھ پیٚیہِ۔ یہِ گژھِ نہٕ سمجھُن سہل۔ یتھ أسۍ زٔمیٖنس پٮ۪ٹھ روزان چھِنا، یتھ کیٛاہ ونان؟ أرتھ۔ چھِس نہ حظ؟ یتھ چھِ ونان أرتھ۔ یہِ أرتھ چھِ زوٗنہِ کھۄتہٕ چھِ یہِ 1200 گنہٕ بٔڑ۔ It means کہِ زوٗن چھِ ییٚمہِ أرتھِ کھۄتہٕ 1200 گنہٕ بٔڑ، زوٗنہِ کھۄتہٕ۔ آفتاب یُس چھُ، آفتاب یتھ منٛز ہیٖلیم، ہائیڈروجن دزان آسان، دہکتے انگارے۔ یہِ آفتاب چھُ ییٚمہِ زٔمیٖنہٕ کھۄتہٕ 13,000 گنہٕ بوٚڑ۔ It means, اگر یُس یہِ زٔمیٖنہٕ، یتھ زٔمیٖنس پٮ۪ٹھ أسۍ روزان، أرتھس پٮ۪ٹھ روزان چھِ، اگر یِژھے 1.5 کرور أرتھ بناوہوکھ، پتہٕ ترٛاوہوکھ آفتابس منٛز، اَتھِ یِن نہٕ کوٚت گٔے۔ یوٗتاہ بوٚڑ چھُ آفتاب۔ فرمو رسول رحمتو صلی اللہ علیہ وسلم، فرمووُکھ زوٗن، زٔمیٖن، آفتاب کٔژ گٔے؟ اگر یِم ترٛٮ۪نوَے ترٛاوہوکھ أسۍ جہنمس منٛز، یُتُے وُقعت تہٕ حیثیت چھکھ زن چھِ ترٛےٚ رُدٕ ببر۔ اوے گژھِ بچاوُن پنُن پان از نارِ جہنم۔ ییٚلہِ یِم کٲفِر، مُنافِق، فاسق، ییٚلہِ یِم فاسق یِن کڑنہٕ، سِنیریو بوٗزِو تُہۍ پلیز۔ ییٚلہِ یِم فاسق اتہِ جہنم منٛز کڑنہٕ یِن، کیٛاہ بٔنِتھ؟ ژٕنہِ بٔنِتھ، ژٕنہِ مۄٹھا دی رب العالمین دٲرِتھ۔ اتی فرمایہِ رسول رحمتس صلی اللہ علیہ وسلم، یا رسول اللہ صلی اللہ علیہ وسلم، کٔرِو حظ یِمن وۄنۍ شفاعت۔ رۄبا، اسہِ تھٲوِزِ نہٕ تِمن منٛز، اسہِ تھٲوِزِ نہٕ تِمو منٛز۔ کیازِ؟ یِمن کینٛہہ آسن جنتس منٛز۔ مےٚ چھُ پننِس استاد گرامی قدر استادس نِش بوٗزمُت، محترم مولانا محمد مقبول آخرنی صٲبس نِش، قریباً 2004 منٛز مےٚ یِمن نِش بوٗزمُت، جنتس منٛز آسن کینٛہہ لوٗکھ تِم، یِمن جہنمٕکۍ داغ آسن جبیٖنن پٮ۪ٹھ۔ اللہ تعالیٰ بچٲیِن تَمہِ نِش، رۄب بچٲیِن۔ ییٚلہِ یِم کڑنہٕ یِن نہ کٕم، جہنم منٛز ییٚلہِ یِم فاسق فاجر کڑنہٕ یِن، ییٚلہِ یِمن شفاعت گژھِ، یِم پتھ کُن کٲفِر چھِ، یِم پتھ کُن فاسق چھِ، فاجر چھِ، یِم کٲفِر قیامت کہِ یِم کیٛاہ ونن؟ ربما۔ یہِ چھُ قرآنِ مجیدس منٛز أکسٕے جایہِ یہِ لفظ آمُت۔ ییٚتٮ۪ن چھِ واریاہ حفاظ مےٚ، الحمدللہ۔ یہِ چھُ اکی لٹہِ آمُت قرآنِ مجیدس منٛز، ربما، 14مہِ سپارِ ہُنٛد شروٗعات۔ ربما یود الذین کفروا لو کانوا مسلمین۔ ربما، ربما چھِ ونان عربی پٲٹھۍ یِم اتھٕ ژاپنس۔ کتھ؟ اتھٕ ژاپنس۔ کٲشِر پٲٹھۍ چھِ أسۍ ونان کٔشیٖرِ منٛز، یہِ چھُ مروا، أسۍ چھِ کٔشیٖرِ منٛز ونان، دپان ہے اتھٕ، کٲشِر پٲٹھۍ اتھٕ مٕرنس۔ ہے وۄنۍ کیٛاہ بنہِ؟ ہے وۄنۍ کیٛاہ کرو؟ ربما، بار بار کرِ اکھ کٲفِر، بار بار کرِ اکھ یہِ تمنا، یہِ جہنمس منٛز دزن وول۔ ربما یود الذین کفروا، پانس سۭتۍ ونان، ہاے میری پچھتاو، ہاے میون مصیبت، ہاے میٲنۍ تاوان، ہاے میون عقل، ہاے مےٚ کیٛاہ گٔیاو تمہِ ساتن۔ کفروا لو کانوا مسلمین، بہٕ تہِ ما نیرٕ ہا اکہِ دۄہ ییٚمہِ جہنم منٛز نٮ۪بر، کاش اکہِ لٹہِ مےٚ تہِ آسہِ ہا پوٚرمُت کلمہ محمد رسول اللہ صلی اللہ تعالیٰ علیہ وآلہ وسلم۔ وٕچھو مسلمانو، جوانو، عرض کوٚر رسول رحمتس صلی اللہ علیہ وسلم، حضرت ابو بکر صدیقن رضی اللہ تعالیٰ عنہ، دوٚپُن، یا خلیلی، اے میانہِ دوستہٕ، کمن؟ ابو بکر صدیق رضی اللہ تعالیٰ، کیازِ یہِ چھِ سۄ شخصیت، یہِ چھُ سُہ جوان ییٚمہِ اُمتُک، یہِ چھُ سُہ بُزرگ۔ اَکہِ دۄہ ٲسۍ پکان، تشریف ٲسۍ انان عمر بن خطاب رضی اللہ تعالیٰ عنہ، بیٚیہِ حضرت ابو بکر صدیق رضی اللہ تعالیٰ عنہ۔ رسول رحمت صلی اللہ علیہ وسلم نِش اوس تشریف فرما امہِ ساتہٕ حضرت علی المرتضیٰ رضی اللہ تعالیٰ عنہ۔ فرمویس، اے علی رضی اللہ تعالیٰ عنہ، یِنہٕ کٲنٛسہِ ونکھ، یِنہٕ یِمن ونکھ، جنت کٮ۪ن بُزرگن ہٕنٛدۍ سردار چھِ یِمے۔ اللہ اکبر۔ کم؟ ابو بکر و عمر بن خطاب رضوان اللہ تعالیٰ علیہم اجمعین۔ امی خلیلن ووٚن، دوٚپُن، یا خلیلی، دوٚپُن، عرض کوٚرُن، اے میانہِ دوستا، یہِ ریش کون گوٚوُے برونٛٹھٕے سفید؟ گیسُے مبارک کون گٔیی برونٛٹھٕے سفید؟ فرمایس ابو بکر رضی اللہ تعالیٰ عنہ، یہِ بُڈٕ رووُ سورہ ہودن، سورہ نبأہن، یِتھُے یہِ سورہ بُڈٕ رووُس برونٛٹھٕے۔ اگر تُہۍ سورہ ہود پٔرِو، اتھ منٛز چھُنہٕ تیوٗت جہنمُک تذکر کرنہٕ آمُت، مگر اتھ منٛز چھُ رب العالمین فرماوان اکھ کتھ محمد رسول اللہ صلی اللہ علیہ وسلم، یا رسول اللہ صلی اللہ علیہ وسلم، کٲشِر پٲٹھۍ، وٕچھ حظ، بہٕ چھُس شٲگِرد، مےٚ زن وۄنۍ پنُن اُستاد، ہے، ژٕ آس واز پران تِتھے کٔنۍ یِتھ کٔنۍ بہٕ پران چھُس۔ اکھ رنی صٲب زن وَنہِ مےٚ، یہِ چھا مُمکِن؟ یہِ چھا مُمکِن؟ نو، نیور۔ کُجا یِہُنٛد فصاحت، بلاغت، باقٕے چیٖز، اللہ تعالیٰ کٔرِنکھ عمرِ برکت۔ گوٚو، that means, مگر پتہٕ کرٕ بہٕ کوٗشِش کم از کم، کوٗشِش کرٕ بہٕ کم از کم، بہٕ گوٚژھُس یِہُنٛد ہیوٗ اکھ سینیریو بناوُن، اکھ اعلان اکھ کرُن کہِ ہے، تھوڑا گوٚژھُس بہٕ کوٗشِش کرُن۔ یِتھے کٔنۍ چھُ فرماوان رسول رحمتس صلی اللہ علیہ وسلمس رب العالمین، یا رسول اللہ صلی اللہ علیہ وسلم، میون چھُے تمنا، میٲنۍ چھے خٲہِش، میون چھُ تۄہہِ پٮ۪ٹھ یہِ کہِ یِتھ کٔنۍ بہٕ یژھان چھُس نا تُہۍ بٔنِو، تُہۍ بٔنۍتو تِتھی۔ امی کتھِ بُڈروو رسول رحمت صلی اللہ تعالیٰ علیہ وآلہ وسلم۔ میانہِ یارٕ جوانہٕ، ذرہم یأکلوا الطعام۔ اگر تُہۍ وٕنکیٚنس دُنیاہس منٛز دِیِو نا نظر، یِمے ترٛےٚ فتنہٕ چھِ وٕنکیٚنس، یِمے ترٛےٚ، ذرہم یأکلوا الطعام۔ وٕنکیٚن کیٛاہ چھُ مُلکس؟ وٕنکیٚن کیٛاہ چھُ دُنیاہس؟ جوانس، بُزرگس، مستوٗرات، بیٚنہِ، ماجہِ، کورِ، صرف کھٮ۪مہٕ ہاو، صرف گوٚژھ کھیوٚن آسُن۔ ملال چھِ گژھان کٲشرِس، ملال چھِ گژھان کَمِکۍ؟ کھٮ۪نٕکۍ۔ زانٛہہ ووٚن نہٕ کٲنٛسہِ، ہو، ژےٚ اوسُے گرِ مجلس، ژےٚ اوسُے گرِ خطیٖب آمُت، ژےٚ اوسُے گرِ امام صٲب آمُت، دپان ہے تٔمۍ اوس واز ووٚنمُت تتہِ، مےٚ ووٚنتھٕے نہٕ۔ تَلہٕ حظ اتھ پٮ۪ٹھ روٗشا آسہِ کانٛہہ وُنیُک تام؟ ہے، ژےٚ اوسُے گرِ آمُت عٲلِم، یوٗتاہ بوٚڑ عٲلِم، قاسمی صٲب اوسُے آمُت، آخرنی صٲب اوسُے آمُت، بیٚیہِ کانٛہہ صٲب اوسُے آمُت، مدنی صٲب اوسُے آمُت، مکی صٲب، اتھ پٮ۪ٹھ روٗشا آسہِ کانٛہہ وُنیُک تام؟ اگر روٗش کانٛہہ، نہ دپان ژےٚ اوسُے اوترٕ سال اوسُے نیٚچوِس، مےٚ تہِ پرٛژھِ ہے، اتھ پٮ۪ٹھ چھِ أسۍ روشن، کھٮ۪نس پٮ۪ٹھ چھِ أسۍ روشن۔ ذرہم یأکلوا الطعام، صرف ویتمتعوا، انجوائمنٹ کِس۔ وَلہٕ سا أسۍ گژھو وٲرون، وَلہٕ سا أسۍ گژھو پھلٲنۍ جاے، وَلہٕ سا فِستٲنۍ جاے گژھو، وَلہٕ سا نِشاط شالمور گژھو، چشمہ شاہی گژھو، کیٛاہ کرنہِ؟ ویتمتعوا، انجوائمنٹ۔ ویلہہم الامل، بیٚیہِ عملہٕ زیچھ۔ یہِ چھُنہٕ عٲن میٖم لام کینٛہہ، یہِ چھُ الف میٖم لام۔ اتھ چھِ ونان خواہش۔ خواہش چھِ أکِس باغس پٮ۪ٹھ بیٚیِس باغ، أکِس گاڑِ پٮ۪ٹھ بیٛاکھ گٲڑۍ، أکِس کمپلیکسس پٮ۪ٹھ بیٛاکھ کمپلیکس، أکِس پٮ۪ٹھ بیٛاکھ، پھلٲنی فِستٲنی ہُہ رۄپیہِ 10، صرف یِہوٚے۔ ذرہم یأکلوا الطعام، اکھ کھیٚیہِ ہے، ویلہہم الامل، بیٚیہِ کرِ ہے زیچھ، ویتمتعوا، بیٚیہِ کرِ ہے صرف انجوائمنٹ، ویلہہم الامل، بیٚیہِ کرِ ہے صرف لمبہٕ خواہش۔ بما کانوا، رب العالمین فرماوان، سوف یعلمون، یہِ سورُے چھُ زانان حضرت رب العالمین۔ وٕچھِو، وۄنۍ چھُ یہِ وبال کٔژ وٕنکیٚن؟ ترٛےٚ مےٚ ووٚن۔ اکھ گوٚو، گۄڈٕ گوٚژھ آسُن کھیوٚن چیوٚن۔ یہِ کھیوٚن چیوٚن کَمہِ سۭتۍ یی؟ اتھ چھُ باے ہُک آر کُرُک۔ نہ چھُ حلالُک تمیٖز، نہ چھُ حرامُک تمیٖز، نہ چھُ بیٚیہِ کُنہِ چیٖزُک تمیٖز، صرف گوٚژھ وۄنۍ یہِ کھیوٚن آسُن۔ امہِ خٲطرٕ کیٛاہ چھُ میون جوان کران، میون بُزرگ کران، میٲنۍ مستوٗرات بیٚنہِ کران؟ امہِ سۭتۍ کیٛاہ چھُ کران یہِ؟ یہِ چھُ حلالُک تہٕ حرامُک تمیٖز کران۔ فرموو رسول رحمتو صلی اللہ علیہ وسلم، زورٕ ٲسِو پران صلی اللہ علیہ وسلم، اتھ چھُ گرفتار گۄناہس گژھان انسان۔ فرموو نبی رحمتو صلی اللہ تعالیٰ علیہ وسلم، لا يدخل الجنة جسد غذي بالحرام۔ 1000 رٮ۪تھ گوٚو 83 ؤری 4 رٮ۪تھ۔ یوٗتاہ اکھ انسان سفر کرِ نا 83 ؤرین تہٕ 4 رٮ۪تن، یہِ کوٗتاہ پکہِ؟ آز کوٚرُن سٹارٹ، أمِس چھُ 83 ؤرین 4 رٮ۪تن پکُن، یہِ کوٗتاہ پکہِ؟ فرموو نبی رحمتو صلی اللہ علیہ وسلم، یہِ تہِ دوٗرِ پٮ۪ٹھ چھُ جنتُک خوشبوٗ یِوان۔ سبحان اللہ، الحمدللہ۔ کۭتہِ دوٗرِ پٮ۪ٹھ؟ 1000 رٮ۪تہٕ کہِ مسافہت پٮ۪ٹھ چھُ جنتُک خوشبوٗ یِوان۔ مگر فرموو، حرام کھٮ۪نہٕ وٲلِس پٮ۪ٹھ چھُ یہِ خوشبوٗ تہِ یِوان حرام کرنہٕ۔ رۄبا، تَمہِ نِش نجات۔ حرام۔ ژٕ ڈرگس کٕنۍ کھا، ژٕ کوکین کٕنۍ کھا، ژٕ ٲفیٖن کٕنۍ کھا، ژٕ انجیکشن کٕنۍ کھا، ژٕ ڈایزِپام کٕنۍ کھا، ژٕ دوا کٕنۍ کھا، ژٕ شراب کٕنۍ کھا، ژٕ چرس کٕنۍ کھا، ژٕ یہِ تہِ ڈرگن منٛز ڈرگ ایڈکٹ چھُکھ، ژٕ چھُکھ یژھان بہٕ کٕنہٕ ڈرگ، پتہٕ کرن امہِ سۭتۍ پنُن نیٚچوٗ آباد۔ چون نیٚچوٗ کتہِ گژھِ آباد؟ ژےٚ پانٛژن ہٕنٛزِ جوٲنی تاون ژھُنُتھ، ژےٚ قومس مُصیبت اوٚنُتھ، ژےٚ کٲنٛسہِ ہُنٛد بوے تاونس لوگُتھ، ژےٚ کٲنٛسہِ ہُنٛد نیٚچوٗ کرٛٮ۪ن منٛز کھونٛٹھ تاونس لوگُتھ، ژےٚ کٲنٛسہِ ہُنٛد بوے بیٚنہِ تاونس مُصیبتس لوگُتھ۔ ژٕ چھُکھا ونان کہِ بہٕ گژھٕ وۄنۍ آباد؟ ذرهم يأكلوا الطعام فسوف يعلمون۔ قطعاً گژھکھ نہٕ کامیاب۔ مسلمانو، مومنو، با ایمانو، جوانو، جوانوں کو میری آہِ سحر دے، پھر ان شاہین بچوں کو بال و پر دے۔ خدایا آرزو میری یہی ہے، میری نورِ بصیرت عام کر دے۔ مگر اصل چھُ یاد تھاوُن میانیو جوانو، بزرگو، جوانو، خصوصاً روی سۄکھن جوانن کُن۔ امہِ خٲطرٕ چھُ ضروٗری ایمان نِنہٕ خٲطرٕ، عملِ صالحات خٲطرٕ ضروٗری گۄڈٕنیُک چیٖز، سُہ گوٚو حیا۔ ییٚلہِ حیا چھُنہ گژھان، ییٚلہِ حیا چھُنہ أچھو منٛز نیران، ییٚمِس انسانس حیا درٛاو، أمِس منٛز چھُنہٕ ایمان روزان۔ کیازِ؟ الحیاء من الایمان۔ حیا چھُ، حیا یتھ دلس منٛز روزِ، تٔتھۍ دلس منٛز روزِ ایمان۔ ییٚلہِ حیا درٛاو، ایمان چھُ پانے جنازٕ کڑان۔ محمد رسول اللہ صلی اللہ علیہ وسلم۔ صحابن آو پرٛژھنہٕ، کیُتھ اوس حیا بنٛد؟ حیا کتھ چھِ ونان؟ الاستحیاء۔ ییٚلہِ ژٕ پککھ، چانہِ چشمہٕ گژھن بۄن کُن آسنہِ۔ ادب، احترام، موہنِیَس، خاتوٗنہِ، زنانہِ، بُزرگس، جوانس، بچس، کورِ، راہِ راست بگو، اگرچہ دور است۔ دپان سیوٚد وتہِ گژھِ پکُن، اگر یہِ وتھ دوٗرٕے آسہِ۔ دپان نظرِ بد نگو، اگرچہ حور است۔ یہِ نظرِ بد ترٛایکھ، اگر بُتھِ حوٗر آسی پکان۔ ییٚمِس منٛز حیا، تٔمۍ سٕے منٛز ایمان۔ حیا بنٛد اوس محمد رسول اللہ صلی اللہ علیہ وسلم۔ عرض آو کرنہٕ، کیُتھ صحابن آو عرض کرنہٕ، حیا بنٛد کیُتھ اوس محمد رسول اللہ صلی اللہ علیہ وسلم؟ فرمویکھ، یوٗت 70 انہرشن کورٮ۪ن حیا چھُ آسان، تمہِ کھۄتہٕ زیادٕ حیا بنٛد اوس محمد عربی صلی اللہ تعالیٰ وسلم۔ اور امہِ پتہٕ حیا بنٛد أمۍ سٕنٛدۍ اُستاد، أمِس اُستاد سٕنٛدۍ شاگرد۔ تۄہہِ چھُوا وُچھمُت کٲنٛسہِ صحابین، ابی ابن ہالہ رضی اللہ تعالیٰ عنہس ورٲے چھُ کانٛہہ صحابی بیان کران کہِ حُلیہِ کیُتھ اوس رسول رحمتس صلی اللہ علیہ وسلم؟ چھا لیکھِتھ کُنہِ جایہِ؟ نو، نیور۔ کیازِ؟ صحابہٕ ٲسۍ فرماوان، جسم و جاں، نظر نگاہیں جھکا کے چلو، جسم و جاں بچا کے چلو۔ صحابہٕ ٲسۍ دپان کہِ اسہِ گوٚژھ نہٕ وُچھان وُچھان تہِ بے ادبی گژھٕنۍ رسول رحمتس صلی اللہ تعالیٰ علیہ وسلم۔ تِتھۍ ٲسۍ یِم حیا بنٛد۔ ییٚلہِ حیا آو، اور أتھۍ حیاہس چھُ اپوزٹ، أتھۍ حیاہس چھُ پرلل، سُہ گوٚو فاحش۔ سورہ نورس منٛز، قرآن مجیدس منٛز رب العالمین فرماوان، "ان الذین یحبون ان تشیع الفاحشۃ فی الذین آمنوا لهم عذاب الیم فی الدنیا وهم فی الآخرۃ من الخاسرین۔" آو وننہٕ یِوان قرآن مجیدس منٛز، یِم تۄہہِ منٛز خۄش چھِ کران، یِمن تۄہہِ منٛز، ان الذین یحبون، یِم تۄہہِ منٛز پسند کران۔ موبایل چھُ، اتھ پٮ۪ٹھ چھُ فاحشت۔ ژےٚ کوٚرُتھ کِہیٖنۍ، کوٚرُتھ نہٕ لایک کوٚرتھس۔ ییٚلہِ یہِ میٲنۍ یارن وٕچھ، أمۍ تہِ کوٚر لایک۔ ژٕ لوٚگُکھ، ژٕ گوکھ مُلوث کتھ منٛز؟ فحٲشت پھٔہلاونس منٛز۔ ژٕ چھُکھ برابر تیُتھُے فٲحِش یُس اکھ بدکار خاتوٗن چھِ۔ ژٕ چھُکھ پھٔہلاوان اپُز خبر، ییٚمہِ سۭتۍ مُلکس منٛز بے اطمینٲنی گٔے، ییٚمہِ سۭتۍ سماجس منٛز بے اطمینٲنی گٔے، ییٚمہِ ساتہٕ سوسایٹی منٛز بے امنی گٔے، فاحش۔ ییٚمہِ ساتہٕ ژٕ کانٛہہ لایک چھُکھ کران، ییٚمہِ ساتہٕ ژٕ کانٛہہ کُنہِ بُرٕ کامہِ شیئر چھُکھ کران، یہِ چھُ فاحش۔ اور بیٛاکھ فاحش گٔے بزی، زیٚیہِ سۭتۍ بدرد ونُن، بدرد ژارُن، مٲلِس، ماجہِ، بیٚنہِ، بٲیِس۔ کیازِ فرمو رسول رحمتو صلی اللہ علیہ وسلم، فرمووُکھ تٔمِس شخصس ویل، حیف، سُہ دوٗریو رۄبہٕ سٕنٛدِ رحمت نِش، ییٚمۍ کٲنٛسہِ ہٕنٛدِس مٲلِس ماجہِ ملامت کوٚر، زن کوٚرُن پننِسٕے مٲلِس ماجہِ ملامت۔ عرض کوٚر صحابو، یا رسول اللہ صلی اللہ علیہ وسلم، سُہ کُس کم بخت آسہِ یُس پننِس مٲلِس ماجہِ ملامت کرِ؟ فرمووُکھ، ییٚلہِ تۄہہِ کوٚروٕ کٲنٛسہِ ہٕنٛدِس ماجہِ، ییٚلہِ تۄہہِ مٲلِس ملامت کوٚروٕ، تٔمۍ کوٚروٕ واپس، سُہ کٔمِس آو؟ تُہٕنٛدِس مٲلِس ماجہِ۔ فاحش البذی، امہِ نِش گژھِ منٛگُن رب العالمینس۔ بیٚیہِ چھُ ہر کُنہِ چھُ ایٖمانس چھِ اکھ شیپ اکھ، تہٕ سُہ گوٚو، that means ژادر۔ ایٖمان چھُ آسان ژادر ہیوٗ۔ یہِ ژادر چھِ أکِس انسانس ولنہٕ یِوان ییٚلہِ ایٖمان چھُ آسان، ییٚلہِ ایٖماندار چھُ۔ مگر تُہۍ کٔرِوا ایٚکسیپٹ، اگر مےٚ یاسیٖن صٲب وۄنۍ دِیہِ ژادر، اتھ چھِ زٔدۍ، اتھ چھِ گٔدۍ پانٛژھ ٲٹھ، کروا ایٚکسیپٹ؟ گۄڈٕ من چھِ یہِ دِنسٕے، پتہٕ من چھِ یہِ بہٕ رٹنس۔ اور سون ایٖمان، فرموو نبی رحمتو صلی اللہ علیہ وسلمو، ییٚمۍ انسانن فاحش کتھ، فاحشہ کتھ، ییٚمۍ انسانن زیٚیہِ کٔڑ، أہنٛزِ اتھ ایٖمان چہِ ژادرِ چھُ زد گژھان۔ اللہ تعالیٰ کِتھ کٔنۍ کرِ یہِ ایٚکسیپٹ؟ جوانا، مومنا، با ایمانا، ییٚلہِ چٲنۍ یہِ فاحشت، چاہے ژٕ موبایلہٕ ذٔریعہٕ چھُکھا پھٔہلاوان، بیٚیہِ کُنہِ ذٔریعہٕ چھُکھا پھٔہلاوان، بیٚیہِ کُنہِ اِن ادر ویز چھُکھا ژٕ یہِ پھٔہلاوان، چٲنۍ اتھ ایٖمان چہِ ژادرِ چھُ زد گژھان۔ یہِ چون ایٖمان کتہِ کرِ ایٚکسیپٹ ربِ کائنات؟ ان الذی، رب العالمین فرماوان، ذرہم یاکلوا الطعام۔ اور اچھا، بیٚیہِ گژھِ اکھ انسان آسُن۔ وٕچھِو، بہٕ وَنو تۄہہِ اکھ کتھ، بہٕ چھُس تِمنٕے سۭتۍ، تِمنٕے علماء، مےٚ کۄس حیثیت چھِ اسلامس منٛز، تِمنٕے گژھِ تٲیٖد کرُن۔ حضرت ام حبیبہ رضی اللہ تعالیٰ عنہا، یہِ ٲس سیدنا سید امیر معاویہ رضی اللہ تعالیٰ عنہس دختر نازنین، یعنی بیٚنہِ، رضوان اللہ تعالیٰ علیہم اجمعین۔ یِہوٚے فرماوان حدیث پاکس منٛز، فرماوان، فرموو میٲنۍ پیغمبرن محمد رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، کل خمر مسکر، کل خمر مسکر، و کل خمر مسکر و مفطر حرام۔ یُس انسانس خمر چھِ ونان، عربٕکۍ ٲسۍ کھٔزٕر یا بیٚیہِ کانٛہہ مٮ۪وٕ تھاوان دمس، پتہٕ ٲسۍ کڑان، اتھ اوس یُس موٚکُر سُہ رس اوس نا نیران، پتہٕ ٲسۍ یِہوٚے چٮ۪وان، امہِ سۭتۍ اوس سُکُر کھسان۔ سُکُر چھِ ونان سکر، سُکُر، کٲشِر پٲٹھۍ نشہٕ۔ کل خمر مسکر، ہر کانٛہہ خمر چھُ مسکر، یعنی و کل مسکر، ہر کانٛہہ مسکر، ہر کانٛہہ نشہٕ، و مفطر، بیٚیہِ یُس فطور تُلہِ أکِس انسانس، حرام، یہِ چھُ حرام۔ اگر ژٕ اتھ حرام کٲری منٛز مبتلا چھُکھ، کر أزۍ یتھ مسجد منٛز، مڑوہٕچ یتھ مجلس منٛز، کر آز عہد، أزکہِ پٮ۪ٹھ چمہٕ نہٕ بہٕ شراب، انشاءاللہ۔ أزکہِ پٮ۪ٹھ چمو، خدا دِیِن نجات، أزکہِ پٮ۪ٹھ چمو نہٕ چرس، گانجا، پھُکی، بیٚیہِ کانٛہہ چیٖز، بیٖڑی، سگریٹ، تموک۔ اگر نہٕ تموک پیٚیہِ تمٲکۍ وٲلِس دۄہس، خۄدا دِتن نجات، مٮ۪نٛگہٕ کتہِ چھس آسان شامن؟ اگر نہٕ سگریٹ وٲلِس گٲنٛٹس پیٚیہِ، فطوٗر کیٛاہ چھُس وۄتھان؟ یہِ چھُے حرام، یہِ چھے حرام کٲری۔ اور بوٚڑ سزا چھو پَے کیٛاہ چھُ؟ کانٛہہ تموک چٮ۪نہٕ وول، سگریٹ چٮ۪نہٕ وول ہیٚکہِ نہٕ دعوہٕے کٔرِتھ، مےٚ چھُ وُنیُک تام کٲنٛسہِ ووٚنمُت، کٲنٛسہِ تموک چٮ۪نہٕ وٲلۍ یا سگریٹ وٲلۍ کیٛاہ چھُ وُنیُک تام خوابس اندر تہِ زیارت کوٚرمُت محمد رسول اللہ۔ بہرحال جوانو، میون رویہِ سخن چھُ، پنُن پان بچٲیِو ڈرگ ایڈکٹ نِش، ڈرگ ایڈکشن نِش، ڈرگ نِش بچٲیِو۔ اور بیٚیہِ کٔرِو پننہِ اخراجات کم، لایبلٹی کٔرِو کم، پُشرٲیِو رب العالمینس، تٔمِس رحمتس پٮ۪ٹھ بھروسہٕ کٔرِتھ۔ مہ کر پنٕنۍ جوٲنی ضایع تہٕ برباد ڈرگ ایڈکشنس پٮ۪ٹھ، ڈرگن منٛز، بے حیٲیی، بے شرمی، بے راہ روی، امہِ نِش روز پتھ کوسو دوٗر، تاکہِ ژٕ بنکھ سُہ جوان یُس جوان مطلوب اوس محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ جوان برونٛٹھ کنہِ اوس معاذ بن جبل رضی اللہ تعالیٰ عنہ، أمِس معاذ بن جبلس فرمو رسول رحمتو صلی اللہ علیہ وسلم، فرمووُکھ، یہِ میون جوان، 17 وُہرٕے درٛاو ییٚمہِ دُنیا منٛز۔ فرمووُکھ، یہِ میون جوان چھُ ساروی کھۄتہٕ میٲنِس اُمتس منٛز زانان حلال و حرامُک علم۔ اللہ اکبر۔ اور ایون دو یہِ فرموو کائناتٕکۍ چٲنۍ تہٕ میٲنۍ سردارن محمد رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، یہِ جوان، یِم تہِ قیامت کہِ دۄہ عٲلم آسن، کیازِ قرآن ونہِ، یوم ندعو کل اناس بامامہم، یاد پٲیِو سُہ دۄہ ییٚمہِ دۄہ ہر کانٛہہ جماعت پننِس امامس سۭتۍ یی بُلاونہٕ۔ ہر کانٛہہ جماعت۔ اور عٲلمن ییٚمہِ ساتہٕ وننہٕ یِیہِ، تۄہہِ کُس امام؟ اسلافن، عٲلمن، علامہ جریر طبری ٲسۍتن رحمت اللہ علیہ، علامہ جلال الدین سیوطی ٲسۍتن، امام ابو حنیفہ رحمہ اللہ، امام شافعی، امام مالک، امام احمد ابن حنبل رحمہ اللہ ٲسۍتن، یا باقی علماء، صلحاء، فقہاء، شیخ صالح عثیمین ٲسۍتن علیہ الرحمہ، شیخ بن باز علیہ الرحمہ ٲسۍتن، بٔڑۍ بٔڑۍ جلیل القدر جرار علماء آسن، یِہُنٛد امام آسہِ قیامت کہِ دۄہ یِہوٚے مدینُک جوان، سیدنا معاذ بن جبل رضی اللہ تعالیٰ عنہ۔ اے ربا، اَسہِ چھے نہٕ تِمن سۭتۍ عملہٕ رلان، مگر دپان چھی، دعا چھی منگان، رٕتِس جایہِ، رٕژِ مجلس منٛز، رٕتِس جایہِ، رٕتِس ساعتہٕ، اے رب العالمین، قیامت کہِ دۄہ تھٲوزِ تِہنٛدِس رفاقتس منٛز، تِہُنٛد دیٖدار کرنٲوزِ جنت کٮ۪ن دروازن منٛز۔ ربا، ہرگاہ یتھ وننس منٛز کانٛہہ غلطی آسہِ گٔمٕژ، تُہۍ تہِ کٔرۍزیو معاف، رب کٔرِن معاف۔ وآخر دعوانا ان الحمد للہ رب۔